بہٕ کیٛاہ گٔیَس مٲلیُن، أمۍ ہَشہِ چانومَن جود، أمۍ ڈٲلِم دۄنوَے، میون خانٛدار تہِ تہٕ میون ہیہَر بب تہِ۔ وۄنۍ لٲگۍ یِمو ٹارچَر کَرٕنۍ۔ چلو، وۄنۍ گژھٕ بہٕ پَننُے مالیُن، وۄنۍ کیٛاہ کَرو بیٚیہِ؟ ہے گوٚبرِ میٛانہِ، لٔج سیا بَلاے، ژٕ کیٛازِ وَدان، خٲرٕے چھا؟ ہتے ممی، کیٛاہ وَنَے بہٕ ژےٚ؟ یُتھُے بہٕ یورٕ گٔیَس نَے واپَس، ہتے تَتے ہَشہِ کوٚرمُت خبر کیٛاہ۔ تٔمۍ شاید جود اوٚنمُت کتہِ تام پیٖرَس نِش تہٕ چانومُت میون خانٛدار تہٕ میون ہیہَر بب۔ ہتے تِمَے وۄنۍ گٔمٕتۍ مےٚ اَپوزِٹ دۄنوَے۔ مےٚ اوس نہٕ زٕہٕنۍ تُلان خانٛدار اَتھٕ، سُہ اوس ہمیشہِ کَران اَصٕل پٲٹھۍ مےٚ سۭتۍ کَتھ، مگر تٔمِس ہے گوٚمُت خبر کیٛاہ۔ تٔمۍ ہے تُل مےٚ پٮ۪ٹھ اَتھٕ، بہٕ کوٚرہَس تَتہِ درٛوٚس پَتہٕ تِمو۔ کینٛہہ چھُنہٕ گوٚبُر پَرواے، مےٚ وَنیٛاو گۄڈٕ تَمہِ دۄہ چٲنِس مٲلِس، أسۍ ہا کَرو نہٕ اَتہِ رِشتہٕ کِہیٖنۍ، أمِس ہا چھے ہَش خطرناک۔ یہِ ٲس تَمہِ دۄہ ژھانٛڈان دَہیج کیٛاہ تام، پَتہٕ پیٚیہِ چٲنِس مٲلِس بِچٲرِس زٔمیٖن کٕنُن۔ مگر یِمَن کَتہِ لَگہِ وۄنۍ کِہیٖنۍ۔ چلو گوٚبُر میون، ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ، اللہ تعالیٰ کَرِ سورُے رُت۔ ٹھیٖک حظ چھُ تیٚلہِ مٔمی، خۄداے یہِ کَرِ سورُے رُت، تٔمۍ سٕے پٮ۪ٹھ چھُ بروسہٕ۔ اچھا، ژٕ وَن تہٕ مےٚ گۄڈٕ پاپہٕ کَتہِ؟ نیرِ سا چھِ اَپور، نیرِ تَرِ فِلحال اَپور تٔمۍ سٕے نِش۔ بہٕ بَناوَے ییٚتِچ چاے، ییٚتہِ چیٚیِو دۄنوَے چاے تہِ۔ ٹھیٖک حظ چھُ تیٚلہِ مٔمی، وَلَے بہٕ تَرٕ اَپور پاپَس نِش فِلحال۔ کیٛاہ سا گوٚبُر میون چھا ٹھیٖک؟ ژےٚ کیٛاہ یہِ موٗڈٕے خراب؟ بیٚیہِ کیٛازِ آیَکھ ژٕ جلدی واپَس اورٕ؟ خٲرٕے چھا؟ اَدٕ حظ پاپا، کیٛاہ حظ وَنَے؟ بہٕ حظ گٔیَس یورٕ تہٕ میون خانٛدار تہِ حظ اوس بدلیومُت، میون ہیہَر بب تہِ۔ تِمو حظ لٲگۍ مےٚ ٹارچَر کَرٕنۍ۔ بہٕ حظ لٔجنَس خانٛدارَن ہنٛگہٕ منٛگہٕ۔ مےٚ نہ حظ چھُنہٕ سَمجھی یِوان۔ شاید حظ چھِ میٛٲنۍ ہَش گٔمٕژ، تٔمۍ حظ چھِ جٲدۍ أنۍمٕتۍ تِمَن دۄنوٕنی، چانٲومٕتۍ چھِن جٲدۍ۔ اَہن سا گوٚبُر، مےٚ تہِ چھُ باسان تی۔ ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ، خۄداے کَرِ سورُے سہل۔ جٲدۍ چھِنہ برحق، جٲدۍ چھِ آمٕتۍ کرنہٕ، سٲنِس نبی پاک صلی اللہ علیہ وسلمس تہِ چھِ آمٕتۍ جٲدۍ کرنہٕ۔ تہٕ مےٚ تہِ چھُ باسان تی، چانہِ ہَشہِ چھِ تِمن جٲدی کٔرمٕتۍ کیٛاہ تام، تٲویٖز چھِنکھ أنۍمٕتۍ کَتہِ تام۔ چلو پُشراو ژٕ خۄدایَس، مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ۔ تَر ژٕ اَپور، نیر چےٚ ژٕ چاے دَما۔ وۄنۍ کیٛاہ حظ کَرٕ بہٕ تیٚلہِ، ییٚمہِ سۭتۍ میون خانٛدار تہِ واپَس پھیرِ؟ وۄنۍ کُس جود کَرٕ بہٕ تٔمِس یورٕ واپَس؟ وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژٕ وَن حظ کانٛہہ راے مےٚ اَصٕل۔ گوٚبُر میون، کیٛاہ وَنَے بہٕ ژےٚ؟ وٕچھ سا گۄڈٕ، یُتھُے جود کَرُن چھُ حرام اِسلامَس منٛز۔ یُس کٲنٛسہِ جود کَرِ نا، تٔمِس کَرِ نہٕ اللہ تعالیٰ زٕہٕنۍ معاف۔ سُہ دَزِ ہمیشہِ جہنمَس منٛز۔ وۄنۍ روٗد اَتہِ چون سوال، وۄنۍ کیٛاہ کَرو أسۍ؟ جٲدِس کُس تور چھُ، اگر جود پٔزۍ پٲٹھۍ چھِ گژھان؟ گوٚبُر میون، بہٕ وَنَے ژےٚ اَکُے چیٖز، اَتھ چھُ تور اَکُے۔ اگر أسۍ گژھو نا گۄڈٕ یِمَن پیٖرَن ویٖرَن نِش، تِم چھِ دِوان تِم تٲویٖز کٔڑِتھ وغیرہ، سُہ چھُ آسان سورُے، اگر سُہ پوٚز تہِ آسہِ تہٕ مگر سُہ چھُ دھونٛکہٕ، سُہ چھُ شِرکَس منٛز یِوان۔ سُہ چھُ زبردست گۄناہ تِمَن نِش گژھُن، کیٛازِکہِ نبی پاک صلی اللہ علیہ وسلمو فرموو، یُس کٲنٛسہِ کاہِنَس نِش گژھِ یا جادوٗگرَس نِش، تٔمۍ ہسا کوٚر شِرک۔ تِم چھِ اَنان تِم تٲویٖز وٲویٖز کٔڑِتھ، تِمَن چھُ آسان جِن ماتحت، مگر سُہ کٲم چھِنہٕ اَسہِ کَرٕنۍ کِہیٖنۍ، یُس اِسلامَس منٛز حرام آسہِ، سُہ چھُ بِلکُل سراسر گۄناہ۔ وۄنۍ کیٛاہ کَرو تیٚلہِ، ییٚمہِ سۭتۍ نہٕ اَسہِ جود پَرِ کِہیٖنۍ؟ تَمہِ خٲطرٕ چھِ سوٗرٕ چھِ ؤتھمٕتۍ۔ یُتھُے نبی پاک صلی اللہ علیہ وسلمَس پٮ۪ٹھ آو جود کرنہٕ، سورہ فلق تہٕ سورہ ناس ووٚتھ۔ ژٕ آس پَران یِم سوٗرٕ کنٹِنیوٗ، ٹھیٖک چھا گوٚبُر میون؟ بیٚیہِ چھُ تہجدَس وۄتھُن، اللہ تعالیٰ چھُ زارٕ پار کَرُن، کیٛازِکہِ اللہ تعالیٰ کَرِ جود رد۔ اللہ تعالیٰ چھُ سورُے طاقت تھاوَن وول۔ ییٚلہِ سُہ یَژھِ تہٕ پَتہٕ کیٛاہ کَرِ جِن؟ ییٚلہِ ژےٚ سۭتۍ رۄب آسہِ چون، پَتہٕ کیٛاہ کَرِ جِن سُہ، یُس سُہ جود جٲدِس منٛز چھُ یِوان تھاونہٕ؟ سُہ ہیٚکہِ نہٕ پَتہٕ بِلکُل کِہیٖنۍ کٔرِتھ۔ یُتھُے اللہ تعالیٰ آسہِ ژےٚ سۭتۍ، تَوَے چھُ تٔمِس سۭتۍ تعلُق بَناوُن اَصٕل۔ یُتھُے اَسہِ باسہِ کانٛہہ چھُ جود کَران، اللہ تعالیٰ چھُ زارٕ پار کَران تہجدَس منٛز۔ بیٚیہِ چھِ کینٛہہ دُعا یِم أسۍ پَرو۔ اگر أسۍ صُبحٲے فرض نمازِ پَتہٕ پَرو 100 لَٹہِ ژوٗرِم کلمہٕ، تِتھَے کٔنۍ چھِ واریاہ دُعا، ترٛیٚیہِ ترٛیٚیہِ لَٹہِ چھِ صُبحس شامَس پَرُن قل هو الله احد، قل اعوذ برب الفلق تہٕ قل اعوذ برب الناس۔ یِم ٲسۍ ژٕ پَران پرٛٮ۪تھ فجر نمازِ پَتہٕ تہٕ بیٚیہِ ٲسۍ پَران مغرب نمازِ پَتہٕ، شام نمازِ پَتہٕ تہٕ صُبحٕچ نمازِ پَتہٕ ترٛیٚیہِ ترٛیٚیہِ لَٹہِ۔ بیٚیہِ گوٚو آیت الکرسی پَرُن پرٛٮ۪تھ نمازِ پَتہٕ۔ اِنشاء اللہ پَتہٕ پَرِ نہٕ جود کِہیٖنۍ گوٚبُر میون۔ ٹھیٖک حظ چھُ پاپا، بہٕ حظ پَرٕ أزکہِ پٮ۪ٹھ تہجد۔ بیٚیہِ حظ آسہٕ بہٕ اللہ تعالیٰ ہَس دُعا کَران زِ یُس تٔمۍ جود چھُ کوٚرمُت تٔمۍ جادوٗگرنہِ، سُہ گژھِ رد گژھُن۔ میٲنِس خانٛدارَس پٮ۪ٹھ گژھِ نہٕ سُہ جود روزُن کِہیٖنۍ، کیٛازِکہِ دُعا چھُ مومِن سُنٛد ہتھیار۔ اللہ تعالیٰ بوزِ اِنشاء اللہ میون دُعا۔ شاباش گوٚبُر میون، مےٚ اوس ژےٚ پٮ۪ٹھ یِہوٚے توقع۔ ژٕ چھَکھ اِنشاء اللہ اَصٕل کوٗر۔